زوال کسے کہتے ہیں اور کیا زوال میں نماز پڑھنا جائز ہے؟ بعض لوگ کہتے ہیں جمعے کے زوال ہی نہیں ہوتا۔ زوال کتھ چھِ ونان؟ زوال یہِ چھا نماز؟ کیٛاہ ونان؟ زوال یہِ چھا نماز؟ زوال یِزے چھِ نماز۔ کیٛاہ چھِ؟ مےٚ چھِ واریاہ پھِرِ سمجھومُت یہِ مسلہٕ۔ زوال یِزے چھِ نماز۔ لوٗکھ کیٛاہ ونان؟ مےٚ چھُ سمجھومُت واریاہ پھِرِ آمُت یِہوٚے مسلہٕ آو واریاہ پھِرِ۔ اکھ گوٚو مسلہٕ بار بار پرٛژھُن، اتھ کیٛاہ کرو؟ وٕچھ حظ، یُس زن مثلاً ترٛےٚ ٹایم چھِ مکروہ۔ اکھ گوٚو ییٚلہِ آفتاب کھسہِ، بیٛاکھ گوٚو آفتاب لوسان گژھِ، اور بیٚیہِ گوٚو منٛزٕ باگ ییٚلہِ آفتاب یی۔ ہۄتھ چھِ ونان أسۍ طلوع شمس، ہۄتھ چھِ ونان أسۍ غروب شمس، اور یتھ چھِ أسۍ ونان استواء شمس۔ کیٛاہ چھِ؟ منٛزٕ باگ یی، سینٹرس یی آفتاب، اتھ چھِ ونان استواء شمس۔ أسۍ گنان چھِ آفتاب پرست آفتابس سجدٕ کران، اور شیطان چھُ پنٕنۍ ہینگ اتھ لاگان، زن چھِ مے کران سجدٕ۔ اسہِ آو وننہٕ، أسۍ گرن مہٕ کٔرِو عبادت کِہیٖنۍ۔ یُتھُے یِم ٹایم مۄکلن، اَمہِ مطلب گوٚو پتہٕ کیٛاہ گوٚو؟ صحیح ٹایم گوٚو شروع۔ یُس زن یہِ مٔنٛزِم ٹایم چھُ، اتھ چھُ ناو استوا۔ کیٛاہ گوٚو؟ استوا۔ استوا گوٚو مطلب یہِ چھُ بالکل منٛزٕ، اتھ جایہِ چھِ نماز مکروہ۔ لفظ کیٛاہ چھِ؟ مکروہ۔ استوا چھِ، أسۍ گرن چھِ نماز پرٕنۍ مکروہ چھِ۔ یُتھُے یہِ یوکُن ڈوٚل، اتھ چھِ ونان عربی پٲٹھۍ زالت الشمس، سورج مکروہ ٹایم سے ہٹ گیا، سورج ہٹ گیا، أتھۍ چھِ ونان زوال۔ کیٛاہ چھِ ونان أتھۍ؟ زوال۔ کیٛاہ چھِ ونان اتھ؟ ییٚلہِ یہِ مکروہ ٹایم نِش ہٹیو، اتھ چھِ عربی پٲٹھۍ ونان زوال، ہٹ گیا، ہٹنا۔ ؤنۍ تو کر بٲگۍ چھِ نماز مکروہ؟ چھِنہ زوال یِزے؟ چھا أسۍ کیٛاہ ونان؟ کتھ مےٚ طرف فِکرِ؟ مکروہ ٹایم کُس چھُ؟ استوا۔ چھا؟ پتہٕ ییٚلہِ یوکُن ڈلہِ یہِ مکروہ ٹایم یَلہٕ ترٛایہِ، اتھ چھِ أسۍ عربی پٲٹھۍ ونان کیٛاہ؟ زوال ہسا گوٚو۔ کیٛاہ زوال گوٚو؟ یہِ ہسا ڈوٚل کتھ جایہِ؟ پننہِ مکروہ ٹایم نِش گوٚو۔ وۄنۍ کر بٲگۍ چھِ نماز أتھۍ؟ چھا زوال یِزے؟ اس لیے یہِ چھُنہٕ، یُس زن وۄنۍ میقات الصلاۃ یا اوقات الصلاۃ پٮ۪ٹھ لیکھِتھ چھِ نصف النہار۔ نصف النہار چھِنہٕ زوال۔ یہِ چھِ بیٛاکھ غلط فہمی۔ نصف النہار چھِنہٕ زوال۔ یہِ چھِ نصف النہار شرعی۔ سون اسلٲمی دۄہ چھُ گژھان شروع بانگہِ ہٕنٛدِ ٹایمہِ پٮ۪ٹھ، صبح صادقہِ پٮ۪ٹھ آفتاب لوسنس تامَتھ۔ اتھ ییٚلہِ تُہۍ نصفہ نصف کٔرِو، تٔتھۍ چھِ ونان نصف نہارِ شرعی۔ اور ہُمن ہُنٛد دۄہ چھُ گژھان شروع یِمن بے ایمانن ہُنٛد آفتاب کھسنہٕ پٮ۪ٹھ آفتاب لوسنس تامَتھ۔ تتھ یُس نصف گژھِ، تتھ چھِ ونان نصف نہارِ عرفی۔ نصف نہارِ۔ اتھ یُس زن نصف نہار چھِ، اتھ چھِنہٕ تعلق زوالس سۭتۍ کِہیٖنۍ۔ زوال چھُ کُس ٹایم آسان؟ ہُے آسان، ہُہ استوا ییٚلہِ ختم گژھِ، استوا ییٚلہِ ختم۔ اور شروع ظہر یُس زن چھُ، کیلنڈر پٮ۪ٹھ یُس زن شروع ظہر، شروع ظہر برونٛہہ، آز کتہِ چھُ شروع ظہر گژھان؟ 12:42۔ مثلاً 12:42 اگر شروع گژھان چھِ، اَمیُک مطلب گوٚو 12 بجے 41 منٹ 59 سیکنڈ۔ 59؟ سیکنڈ۔ اور تام چھُ ٹایم ٹھیٖکھٕے۔ پتہٕ کوٗتاہ بچاو؟ 1 سیکنڈ۔ اتھ کر تہٕ 1000 حصہٕ۔ کیٛاہ کرکھ؟ یہِ سٲسِم حصہٕ أتۍ، ییٖتِس کالس چھِ مکروہ ٹایم آسان۔ کۭتِس؟ ییٖتسٕے کالس۔ توے ہٮ۪کو نہٕ یتھ کاغذس پٮ۪ٹھ یہِ بنٛد کٔرِتھ۔ وۄنۍ چھِ أسۍ احتیاطن ونان، شروع ظہر برونٛہہ کٔرِو 2-3 منٹ نماز بنٛد، تاکہِ یہِ پیوٗنٛت اَژِ نہٕ اتھ منٛز، یُس یہِ نماز خراب کرِ۔ یِہوٚے چھُ مسلہٕ۔ ٹھیٖک؟